گُلزار صٲبا، ژٕ کیٛاہ أمِس بَچَس وٕچھان؟ ما وٕچھ أمِس جان، ژےٚ کۄس حالت کٔرٕتھ یہِ پانَس؟ وٕچھ یہِ، ما وَن زیادٕ۔ ما وَن، وٕچھ، ما وَن۔ ہتے بہٕ حظ چھُس سونٛچان، أمِس لالَس کیٛاہ گوٚو؟ أمِس کیٛاہ کوٚر یہِ میٛانہِ کورِ؟ یوٗت زہر پیوٚوا أمِس میٛٲنۍ کوٗر زیٚرِ؟ ہتا لالا، بہٕ اوسُس سُے گُلزار، یُس گُلزار یِتھَے کٔنۍ کھۄنہِ کھۄنہِ اوس آسان لَلوان۔ وۄنۍ اوسُس بہٕ لٔڑکہٕ، یہِ چھےٚ لٔڑکی۔ وۄنۍ روٗدُم زَرٕ زَرٕ أمِس کورِ ہُنٛد۔ یوٗتاہ خر خر روٗدا أمِس میٛٲنِس مٲلِس أمِس کورِ ہُنٛد۔ بہٕ حظ چھُس سونٛچان، وۄنۍ کوٚت گژھو أسۍ؟ کینٛہہ نہ چھُنہٕ پَرواے، وَلہٕ أسۍ ہا کھسو گَرَے، بہٕ ہا کَرٕ زارٕ پارٕ۔ اگر سون آر یِیَس أمِس بَچہٕ سُنٛد یِیَس توتہِ۔ پَکھ أسۍ ہے نیرو۔ اَدٕ وَلَے پُشراے خۄدایَس، توتہِ گژھو اَکہِ لَٹہِ وٕچھو کیٛاہ وَنہِ۔ وۄنۍ زیادٕ مہ آس وَنان، وۄنۍ وٕچھ پانَس کۄس حالات چھے بَنٲومٕژ۔ پَکہِ پُشراے خۄدایَس۔ موجی، کھسہِ وارٕ وارٕ۔ مٔمی ٹھیٖک چھکھے؟ موجی۔ ہتا بہٕ کِژھ موج چھَسو؟ اے جاب ییٚتہِ اَسہِ کوٚر، تُہۍ کیٛاہ کَرنہِ یِوان یور؟ ہتے موجی، بہٕ ہا چھُس سُے گُلزار، یُس اَسہِ کھۄنہِ کھۄنہِ اوس آسان رَچھان۔ وۄنۍ زایہِ اَسہِ کوٗر تہٕ وۄنۍ گوس نہٕ بہٕ کٕہٕنۍ۔ گوٚبرا، ژٕ ہا اوسُکھ سُے گُلزار، مگر مےٚ نہ چھَنہٕ یہِ کوٗر چٲنۍ ضروٗرت۔ ہے موجی، یِم کَتھٕ ٲسۍ نہٕ کَران۔ یہِ ہا چھِ خۄداے سٕنٛدِ طرفہٕ۔ مےٚ ما چھِ زٕ آسان؟ ہے، اَتھ کیٛاہ ہیٚکہِ بدلٲیِتھ کانٛہہ؟ خۄداے سٕنٛدِ طرفہٕ ہا چھُ، مگر مےٚ چھَنہٕ ضروٗرت۔ اَسہِ کوٚرا یِہوٚے قصوٗر، اَسہِ زایہِ کوٗر؟ نہ، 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 مےٚ چھَنہٕ ضروٗرت، یور مہ اَژ۔ خۄدایَس نِش ہا چھِ یہِ جواب دیُن۔ ہتے مہ کر دٕر دٕر، أسۍ کوٚتٕے گژھو وٕنکیٚس؟ تُہۍ کوٚت گٔژھِو؟ تُہۍ گٔژھِو ترٛٹہِ، بیٚیہِ کوٚت گٔژھِو؟ مٔمی، وۄنۍ زاے ژےٚ بدل نۄش، وۄنۍ زاے ژےٚ تٔمۍ کوٗر۔ ہتے، ہتے، ژٕ چھَکھ وَنان مےٚ مٔمی، ژٕ مہ منٛدچھَکھ یور اَژنَس۔ ژٕ کیٛاہ کَرنہِ ژایَکھ یور؟ یہِ موسم بچہِ کوٚت نِمون یَتھ روٗدَس منٛز؟ ہتا، أمۍ سُنٛدُے چھَس أسۍ سونٛچان، بہٕ چھُس دَپان، ژٕ نیر ییٚتہِ۔ أسۍ کیٛازِ نیرو مٔمی؟ اَسہِ چھُنہ پَنُن گَرٕ۔ بہٕ بوزِ أنٛدرٕ۔ ہے، اَسہِ چھے ژوٗر کٔرمٕژ، ژٕ چھَکھ وَنان سُہ ما بوزِ؟ ہتا، مےٚ نہ چھَنہٕ أمِس کورِ ہٕنٛز ضروٗرت۔ ہے، غفارا! غفارٕ! ہے، موجی۔ غفارا! وۄنۍ دِ معٲفی، أسۍ کوٚتٕے گژھو وٕنکیٚس یَتھ روٗدَس منٛز؟ غفارا! ییٚمِس کورِ ہُنٛد آر یی نیرِ، یہِ حظ چھُ موسم بچہِ۔ غفارا! ہتا، نہ ما اوٚن مےٚ توس، تَلہ یوٗرۍ نیر۔ تَلہ ژھۄپہٕ کر مہربٲنی کٔرِتھ۔ غفارٕ! کیٛازِ راجے، خٲرٕے چھے؟ ہتا، ژٕ وٕچھ نوم کم بلاے آیے یور۔ کم چھِ؟ دِ نظر۔ ہتا ژھٕننے یہِ تاوَن مےٚ۔ جواب کٔرۍ کٔرۍ چھے یِوان بیٚیہِ یِم۔ اَدٕ ہوٗنۍ ما ہیوٚت یہِ ژوٚپ؟ بیٚیہِ وَن تہٕ مےٚ نوم صٲب کوٚت چھُ آمُت یور؟ پرٛژھُکھ۔ اَکھ چیٖز وَنَے، دَپان ہوٗنۍ لوٚٹ بَریوکھ قندیٖلَس، مگر سُہ درٛاو ہَتہِ وٲتۍ تہٕ تَتہِ ہوٗنۍ لوٚٹٕے۔ تَتھ چھُنہٕ وَر ژَلان کینٛہہ۔ یِتھَے پٲٹھۍ چھُنہٕ تۄہہِ تہِ ژَلان وَر کینٛہہ۔ تۄہہِ یہِ مےٚ فونَس پٮ۪ٹھ کوٚروٕ، تہٕ اگر أکِس جانوَرَس تہِ کَرو، سُہ دِیہِ نہٕ نظر پنٛنہِ گۄڈٕ کُن زانٛہہ۔ ہے لالا، ہے ییٚمِس کورِ ہٕنٛز غلطی چھےٚ یِہوٚے، یہِ آیہِ دُنیاہَس۔ ہتا دوٗر روزٕ، بیوقوٗف اِنسان۔ اَکہِ ساسہِ پٮ۪ٹھ ووٚنُے مےٚ تۄہہِ یور نہ، یور نہ، وۄنۍ کۭژاہ خٔجل زٔدی کَرو؟ وۄنۍ چھےٚ خٔجل زٔدی تہِ منٛدچھان، چیٖز کوٚروٕ نہٕ تۄہہِ خٔجل زٔدی۔ ہے بَس ہے، بہٕ گوٚو معٲفی لالا۔ لالا، اَسہِ کُس خطا چھِ؟ ژٕ وَن مےٚ، اَسہِ کُس خطا چھِ؟ مےٚ ما چھِ زٕ۔ ہے، اللہ تعالیٰ سا اوس منٛز چھِ کوٗرٕے سوزمُت۔ مےٚ وٕچھ زٕ تہٕ میٛانہِ خٲطرٕ کیٛازِ اوس نہٕ تَتہِ اولاد؟ دُنیاہَس ہے اولاد چھِ، میٛانہِ خٲطرٕ کیٛازِ اوس؟ میٛانے خٲطرٕ کیٛازِ اوس یہِ ٹیوٚٹھ مٮ۪وٕ؟ ہے لالا، ہے وۄنۍ کھژاو خۄدا صٲبَس گوٚو نوٗر۔ ہے بہٕ چھُسے گُلۍ کَنامُت، تُہۍ کٔرۍتو کانٛہہ مہربٲنی کٔرِتھ، یِم ژھٕنتو میٛانیو نظرو دوٗر کٔرِتھ۔ لالا، ژٕ ییٚمہِ برٛونٛہہ نظر وَن، ژٕ چھَکھ مےٚ کوٗر، آز چھِ ژےٚ مےٚ کوٗر۔ ہے، تَہ مہربٲنی کٔرِتھ۔ تقریٖر وقریٖر کِہیٖنۍ، تُہۍ نیٖرِو سا مہربٲنی کٔرِتھ۔ نیٖرِو، نیٖرِو، نیٖرِو۔ سٲنِس گَرَس منٛز نہٕ کینٛہہ۔ نیٖرِو، یہِ، اَسہِ چھَنہٕ یہِ کوٗر ضوٚرَتھ۔ اَپٲرۍ چھَنہٕ ڈیرا ویرا کینٛہہ۔ نیٖرِو، نیٖرِو۔ نیٖرِو۔ یور چھَنہٕ یہِ ضوٚرَتھ۔ توٚرُے سا فِکرِ؟ توٚرُے فِکرِ؟ بیوقوٗف اِنسان۔ وۄنۍ چھُنہٕ یہِ مےٚ وٮ۪ژٲنی کِہیٖنۍ۔ گُلزار صٲب۔ آیم یہِ تالہٕ کرٛہِنۍ وۄنۍ واو کرنہِ۔ اَسہِ اوس نیٚچوِ سُنٛد تما۔ مےٚ چھا پتہ چون شِکس والہِ سٲنِس گرس نال؟ نہ چھُ منٛدچھان، نہ چھُ دِوان منٛدچھنہٕ۔ پکہِ راجے، پکہِ اَندر، اَسہِ کیٛاہ یِمن سۭتۍ؟ پکہِ پانس اَندر۔ کیٛاہ وَنَے، کیٛاہ وَنَے، او اَپو خۄدایا۔ پریشان کٔرۍ یِمو۔ آمٕژ ٲس وۄنۍ شِکس لٔدِنۍ وارٕ وارٕ جاے کرنہِ۔ ہے، یور کوٚتُے؟ سُہ نے چھُنہٕ زمانَے۔ پریشان کٔرۍ یِمو۔ وَلہٕ رٲژ جانہِ تامَتھ دَمہٕ۔ اَفو۔ توٚرُے فِکرِ؟ خۄدایا۔ نیٚچوٗ کیٛاہ چھُے ژےٚ؟ مےٚ چھُے ژےٚ ووٚنمُت، ژےٚ برونٛہہ کنہِ یِتھ پٲٹھۍ یِم آے یوکُن، بہٕ دِما یِمن لتھ برنہٕ یوکُن؟ یہِ چھُ ژےٚ نِش چلان۔ ہے، مےٚ کوٚرُس لحاظہٕ، نتہٕ ترٛاوہا بہٕ دوٗنِتھ أتی۔ تے چھُسے ونان، ییٚمہِ یوکُن تہِ تھاو ژٕ نہیب، یہِ چھُسے ژےٚ تہِ کران نصیحت۔ خبر یِنہٕ توٚت پٮ۪ٹھ واتہِ نوبت، مےٚ گٔژھکھ نہٕ ژٕ تہِ پیٚنۍ ییٚتہِ رفوٗ چکر کرٕنۍ۔ پریشان حال کوٚرتھس۔ یہِ تھاو خیال، مےٚ ووٚن، میٲنۍ زبان گٔے، یہِ چھُ کنہِ یِوان کھننہٕ۔ یہِ گٔے پتھر کی لکیٖر، یتھ ونان چھِ اردوٗ پٲٹھۍ، پرٛٲنۍ زانٮ۪س بلاے۔ یہِ چھُنہٕ مِٹان، میون لفظ چھُنہٕ مِٹان۔ 9 رٮ۪تن ٲسٕکھ ژٕ أمِس پتہٕ پتہٕ پکان۔ ژےٚ گٔے نا رژھ تہِ یہِ خیال، کوٗر چھا، گوٚبُر چھا؟ ہتا غفار، ژےٚ چھی کٲڑۍ ڈٔلمٕتۍ۔ ژٕ چھُکھ کاڑیو پننیو گوٚمُت اپور۔ مےٚ وَن تہٕ بہٕ کیٛاہ وارِنۍ چھَسا؟ بہٕ کتراٹھ۔ تۄہہِ وارِنۍ نَے ووٚن نہٕ مےٚ، تِم ہاے چھِ زَنہِ تِتھ پٲٹھۍ چھےٚ چالاک۔ یِم چھِ وٕچھان بیٚیِس حِسابَس منٛز کَمَن کَمَن چیٖزَن چھُ مٲل۔ اگر نیٚچوٗ آسہِ، کَمَن چیٖزَن چھُ پٮ۪وان مٲل؟ اگر کوٗر آسہِ، کَتھ چھُ پٮ۪وان مٲل؟ ژےٚ کَتہِ تٔری فِکرِ؟ ژٕ گُپنہٕ سٕنٛدِ کھۄتہٕ بدتر چھَکھ۔ اَہَن، مےٚ وَن تہٕ اَکھ کَتھ ژٕ۔ اَسے اولاد اوس سوزان خۄدا، ژےٚ ٲسی پَے تیُتھ کال آسان، اَسہِ کوٗر چھا کِنہٕ نیٚچوٗ چھُ؟ عقل چھے؟ زمانہٕ ووت کوٚت تام؟ ہتا بڑا پھوٗسُس نہٕ چانٮ۪ن یِمن، چانٮ۪ن یِم مۄنڈٕ کاڑٮ۪ن، ژےٚ چھِ مۄنڈٕ کاڑٮ۪ن۔ ہے، ژےٚ ہِش بُجہِ ہا چھےٚ چلاوان جہازٕ۔ ژےٚ سۭتۍ گژھِ ہا کَتھ؟ زٔڑ سموار، زٔڑ سموار کیٛاہ وَنہِ، ہَتہِ وٲرۍ چھِ بوزان یورٕچ کَتھ۔ جہازٕ ہا چلاوان ژےٚ ہِش زَنہِ۔ او خۄدایا، یہِ خطا تہِ چھُ کھسان مے۔ نیٚچوٗ، نیٚچوٗ، بہٕ ٲسٕس نہ وَنان نیٚچوُے گوٚژھ آسُن۔ اَہَن مےٚ ووٚن، مےٚ کَم خطا کھٔتۍ؟ یِم تہِ چھِ زَنہِ مۄہنِوسٕے، یِم تہِ چھِ أمۍ سٕے پَتہٕ نَکھَس کھسان۔ یا اللہ، میانہِ بٔڑِ خۄداے۔ ہاے خۄداے۔ زانہِ خۄدا، مےٚ کیٛازِ چھِ دِلہٕ دُبراے گژھان منٛزٕ۔ بہٕ حظ اگر بِہی میانہِ پانہٕ کیٛاہ وَنہٕ، مےٚ چھُ یہِ آرام، مےٚ چھُ یہِ قرار۔ کالہٕ اوسُس شۄنٛگان 12 ترٛکھ، صُبحَس اوسُس وۄتھان 20 ترٛکھ۔ خبر کٕہٕنٛز نظر لٔج یَتھ میٲنِس سکوٗنَس تہٕ قرارَس۔ خۄدایہِ رحم تہٕ سہل کٔرۍزِ۔ وۄنۍ چھا پتہ، یہِ سوزون پیٖسن دۄن ژۄن، کر یی وۄنۍ راجہِ؟ راجے! اوے راجے! ہتا یِم پیٖس زٕ ژورے دَپیٛامَے۔ ہتو۔ یہِ گوس یوٗتاہ۔ تَتہِ ٲسی ییٚتی۔ کیٛاہ ووٚننَے؟ ووٚننَے ما بیٚیہِ کینٛہہ؟ ہے نا، دوٚپُن، بہٕ کَرٕ تٔمِس سۭتۍ پانَے۔ کیٛاہ پونٛسَن ہُنٛد ہے؟ پونٛسَن ہُنٛد ووٚن نا کینٛہہ؟ دوٚپُن، بہٕ کَرٕ پانَے۔ اچھا، اچھا، اَہَن، یہِ چھُ کاہر مے مَٹہِ سورُے۔ وۄنۍ کیٛاہ کَرٕ؟ بٕتھے لوٚگمُت چھُس گَرَس۔ گۄڈٕ چھَکھ یورٕ گژھان یُہُس، تورٕ چھَکھ یِوان برونٛٹھَس۔ یہِ چھُے نہٕ خیال۔ رۄپیہِ 600 ٲٹھ مَرٕے چھِ نِنۍ أمِس وۄستَس۔ ٲخٕر اَنہٕ کَتہِ بہٕ یِم؟ ییٚتہِ کُس چھُ وۄنۍ زیننَس؟ اَہَن، مےٚ تہِ ما ٲس اَکٕے کٲم، مےٚ تہِ چھَنہ کٲم أنٛدرٕ آسان۔ اَے، بہٕ ہا چھُس مٲنِتھ، وۄنۍ چھےٚ کامہِ تہٕ کامہِ آسان فرق۔ چٲنۍ یۄس یہِ باقٕے کٲم چھِ، یہِ یی پَتہٕ تہِ کَرنہٕ۔ خبر أمِس وۄستَس تہِ کیٛازِ لوٚگ یوٗت ژیر۔ شامَس تہِ چھَکھ آسان بامبر، وُنہِ چھِ آسان 6 بَجنٕے۔ پَکھ سا، ؤٹِو سا سامان۔ السلام علیکم۔ ہے، وعلیکم السلام۔ ہے، غفار کاک، ٹھیٖک چھُو؟ وارٕ چھُو؟ ہے، اَصٕل پٲٹھۍ چھُو؟ ٹھیٖک پٲٹھۍ چھُو؟ ہے، اَہَن سا، اَصٕل پٲٹھۍ۔ شُکُر خۄدایَس سٲری کُن۔ چھِو، ژےٚ کیٛاہ پھیرنا ویرنا ژھُنمُت نَکھَس؟ ہے، یہِ اوسُم کھَس پٮ۪ٹھ گژھُن۔ کیٛاہ چھُو کران آز؟ ہے، تھل چھِ کران یارٕ۔ اچھا، اچھا، لٲجوٕ تھل، لٲجوٕ؟ آ، تھلے لٲج۔ ہے، غفار کاکا، بہٕ وَنہٕ ہے کَتھ۔ ییٚلہِ محلہٕ منٛزُک کانٛہہ اوس نا کھَس پٮ۪ٹھ گژھان، ییٚلہِ ہا یَپٲرۍ ٲسۍ نیران، ہے، یہِ چون گرا اوس شوٗبان، دَپان ہا ٲسۍ اور اَژہاو۔ یَنہٕ پٮ۪ٹھ ہا ژےٚ یہِ نیٚچوٗ کوٚرتھن، تَنہٕ ہا چھُنہٕ وَندَے یِوان یوکُن۔ تَنہٕ ہا چھُنہٕ وَندَے یِوان یوکُن۔ ییٚلہِ چٲنۍ نۄش ییٚمہِ دارِ کِنۍ آلو ٲس کران، ہے، چایہِ دامہ چیٚیِو۔ تہٕ کیٛاہ وَنَے ژےٚ بہٕ، یَنہٕ پٮ۪ٹھ تہِ تِم ییٚتہِ درٛاے، وَندَے چھُنہٕ یِوان یوکُن۔ بیٚیہِ آو بوٗزُم محلہٕ والنٕے نِش، تٔمِس چھے سۄ خانٛدارِنۍ بٮ۪مار۔ اچھا، بہٕ نیرَے۔ کٔمِس؟ تٔمۍ سٕے ہا، چٲنِس أمِس گُلزار صٲبَس۔ نۄش ہا نۄش؟ آ، نۄش چھےٚ بٮ۪مار۔ بہٕ نیرَے، مےٚ گٔے ژیر۔ خبر کیٛاہ دٔلیٖل چھَس؟ یہِ چھَم نہٕ پَتہ کینٛہہ۔ بوٗز سا لالا، ٹٔریا فِکرِ، سٲرسٕے گامَس ہا چھےٚ ٹُبَے لٔجمٕژ۔ میٲنسٕے بٲیِس حظ زایے کوٗر۔ ژےٚ نا دیُتُتھ نہٕ مےٚ تٔمِس باوزٕ نِش گژھنَے، ژےٚ نا دیُتُتھ نہٕ مےٚ تٔمۍ سُنٛد بُتھ وٕچھنہٕ۔ مےٚ تہِ اوس شوق، مےٚ زایے بٲیِس کوٗر۔ ژےٚ نا دیُتُتھ نہٕ مےٚ بُتھ وٕچھنہٕ۔ مےٚ تہِ تَماہ اوس۔ مےٚ نا چھُنہٕ بَنان یَپٲرۍ وَتہِ نیرُن، بہٕ ہا کھٮ۪مہٕ ہا زَہر وۄنۍ لالا۔ بہٕ چھُس دَپان، اَسہِ کیٛاہ گوٚو یَتھ گَرَس؟ یَنہٕ پٮ۪ٹھ بوے درٛاو نا ییٚتہِ، بہٕ چھُس دَپان، یَتھ گَرَس کیٛاہ گوٚو اَسہِ؟ اَسہِ ہا روو سورُے حِساب۔ بیٚہہ لالا ژٕے، بہٕ ہا نیرٕ۔ ہے راجے، ہے مےٚ حظ چھِ وٲنجہِ دَگ راجے، ہے مےٚ حظ چھِ وٲنِج ژھٮ۪نان۔ ہَتو وۄنۍ کَتھ چھے وٲنِج ژھٮ۪نان؟ ہے سۄ حظ چھِ رۄپیہِ رۄپیہِ دادِ ترسان راجے، ہے مےٚ حظ چھِ وٲنِج ژھٮ۪نان۔ ہے مےٚ ہا گوٚو بوٚڑ اَتُر راجے، مےٚ ہا گوٚو بوٚڑ اَتُر۔ بہٕ ٲسٕے نہٕ ژےٚ بہران وَننَس۔ ہے کُس اولاد؟ نَتہٕ ٲس نہٕ مےٚ پَے۔ اَتھٕ وول ہے اَتھٕ وول، فاتہِ کُل ژھُنُم ییٚتہِ کٔڈِتھ۔ ہے مےٚ ہا پھۄلوُن تہٕ ڈۄلوُن ییٚتہِ، مگر سۄ آسہِ آنو ژورو دۄہہِ ترسان۔ دَپان ہے خانٛدارِنۍ چھَس بٮ۪مار راجے، دَپان خانٛدارِنۍ چھَس۔ سٲنۍ ٹٲٹھۍ نبیَن کوٗتاہ درجہٕ دیُت کورٮ۪ن۔ ہے، کورٮ۪ن ہُنٛد درجہ چھُ تھوٚد، مگر بہٕ اوسُس غفلتنٕے اوسُم نال وولمُت۔ ہے، غفلتنٕے اوسُم نال وولمُت۔ ہے، بہٕ اوسُس گُمراہ گوٚمُت راجے۔ ہے، مےٚ اوس اَنٮ۪ر پیوٚمُت۔ وۄنۍ حظ چھُ ساروی کھۄتہٕ سہل، وۄنۍ چھُ سہل، مگر وۄنۍ ژھانٛڈ تہٕ کانٛہہ سبیٖلہ، أسۍ اَنہوکھ تِم گرٕ۔ ہے راجے، وۄنۍ کیٛاہ چھِم ژھٮ۪نان دۄہَس راتَس، یِم دۄہ چھِم تِتھ پٲٹھۍ کٔڑمٕتۍ۔ ہے، زَن ہے چھَم أڑی یَتھ ۂٹِس پٮ۪ٹھ بنٛد گٔمٕژ راجے۔ ہے، زَن بہٕ تہِ ٲسٕس یی سونٛچان، مگر بہٕ ٲسٕے کھۄژان ژےٚ وَننَس۔ ہے، وۄتھِ ژھٕنہِ بَلاے یِمَن پیٖسَن ویٖسَن۔ ہے، مےٚ حظ چھِ وۄنۍ دِل بَس أمِس پنٛنِسٕے اولادَس سۭتۍ، پنٛنہِ نۄشہِ سۭتۍ۔ سۄ حظ چھَم بادامٕچ گوٗج، تٔمۍ سٕنٛز سۄ نِچ، مگر تِمَن أچھَن کیٛاہ اوس گوٚمُت میٛانٮ۪ن۔ ہے، وۄتھِ راجے، اگر ژٕ میون مانَکھ، أسۍ ہے کَرو کٲم، أسۍ ہے گژھو دۄنوَے بٲژ۔ وۄتھ تیٚلہِ۔ بہٕ ہے منٛگہٕ معٲفی وٲفی تٔمِس، بہٕ دَپَس مےٚ بخش۔ بہٕ تہِ ٲسٕس سونٛچان یی۔ بخشان، رسول بخشان، بہٕ دَپَس مےٚ بخش۔ اچھا، وۄتھ۔ أسۍ ہے اَنوکھ یِم پَنٕنۍ درٛٲمٕتۍ بٲژ بیٚیہِ واپَس۔ وۄتھ۔ اَہَن راجے، مےٚ باسان تی۔ وَلہٕ۔ یا اللہ۔